کیازِ آزٕکۍ یِم أزِکۍ جوان چھِ نا، یِمن چھُنہٕ ذہنس منٛز یہِ کہِ وۄنۍ چھُ مےٚ گژھُن محمدی امام بارس، وۄنۍ چھُ مےٚ گژھُن مصطفی امام بارس، وۄنۍ چھُ مےٚ گژھُن مولوی صٲبِنۍ۔ نہ، یِم چھِ بِچٲرۍ شامن آسان وٕچھان جواد نقوی صٲب کیٛاہ وَنہِ، یِم چھِ وٕچھان علی رضا پناہیان کیٛاہ، یِم چھِ ژھانٛڈان کوالٹی۔ بہٕ وَنہٕ نہٕ خۄدا، بہٕ کَرٕ نہٕ یہِ ادعا بہٕ چھُس کانٛہہ طوٗفان، نہ۔ بیٛاکھ اکھ مسلہٕ گوٚو، مےٚ توٚر نہٕ فِکرِ یہِ کیٛازِ مسلہٕ، یہِ ترٛاوٕ بہٕ تۄہے پٮ۪ٹھ، اَمیُک فٲصلہٕ ہیٚکِو تُہۍ کٔرِتھ کہِ گۄڈٕنِکۍ ؤری نہٕ کینٛہہ، دوٚیمہِ ؤری ییٚلہِ اَسہِ یہِ مارکہٕ لوگ، دوٚیمہِ ؤری گوٚو سوال اکھ کہِ ہے، لُکو ہسا ترٛوو پنُن مارکہٕ، تِم ہسا آے یور۔ اَڑیو ووٚن یہِ ہسا چھُ حرام، اَڑیو ووٚن یِم چھِ کران گۄناہ۔ پتہٕ کوٚرُکھ مےٚ تہِ سوال، مےٚ دیُت تَمہِ دۄہ جواب اَتھ یہِ کہِ دوٚپمَکھ، أسۍ چھِنہٕ کٲنٛسہِ وَنان ژٕ ترٛاو پنُن مارکہٕ تہٕ یہِ یور۔ نہ چھُ اَسہِ یہِ، خۄدا رٔچھِن، خۄدا رٔچھِن، خۄدا رٔچھِن بپاسِ اہل البیت، یہِ سوٗنٛچمُت کہِ اَسہِ چھِ باقٕے مارکہٕ بنٛد کَرٕنۍ۔ نہ، یہِ کتھا چھَنہٕ کِہیٖنۍ۔ یہِ چھُ اَسہِ بنٲومٕژ ماتم سراے۔ صحیح چھا کِنہٕ نہ؟ یہِ ماتم سراے چھِ خانہ حضرت زہرا۔ یتھ گرس منٛز کیٛاہ گژھِ گژھُن؟ ماتم دٲری۔ تہٕ یِتھ کٔنۍ مےٚ اوترٕ پٮ۪ٹھ ووٚن، موٗسِم کر چھُ ماتم دٲری ہُنٛد؟ محرم۔ امام بارٕ چھُ، امام بارس منٛز لوٚگ عشرٕ، لوٚگ عشرٕ۔ لُکھ آے یور، سُہ پرٛژھتو تِمن تِم کیٛازِ آے۔ ہو، تَمہِ دۄہ تہِ ووٚن مےٚ، تُہۍ کٔرِو کٲم، پننٮ۪ن مارکن منٛز تھٲیِوکھ جان جان نفر، یُس بہٕ اکھ حقیٖر تہٕ ادنا طٲلب علم چھُس، یُس میانہِ کھۄتہٕ بہتر آسہِ، یِم کیٛازِ یِن یور؟ اہن حظ، سوٗنِم یالہٕ پٮ۪ٹھ کیٛازِ یِن یور؟ شالہٕ مور ہٲروَن پٮ۪ٹھ کیٛازِ یِن یور؟ یپٲرۍ یتھ سُٹھُس اپٲرۍ کیٛازِ یِن یور؟ وۄنۍ لوٚگ یہِ بدل پٲٹھۍ، یُہُس تہِ کوٚر۔ نہ حظ، اَڑٮ۪ن ووٚنُکھ، دوٚپُکھ، نہ، تۄہہِ چھُو حرام کار کران۔ حرام کیٛازِ چھُ؟ خۄداے سٕنٛدِ پاسہٕ تٲرۍتو مےٚ فِکرِ، کیٛازِ چھُ یہِ؟ تُہۍ ؤنِو یِمن، تُہۍ بِہِو پننٮ۪ن مارکن منٛز۔ یہِ گٔے اکھ کتھ۔ اور مہٕ گٔژھِو، یہِ چھُ، یعنی تِہُنٛد مطلب چھُ، تُہۍ چھِو مُقدِمہٕ کران حرامُک۔ مُقدِمہ حرام چھُ حرام۔ حرام کیٛاہ چھُ؟ تۄہہِ ترٛٲیِو پنٕنۍ مارکہٕ۔ مُقدِمہٕ کیٛاہ چھُ تَمیُک؟ یَتھ مارکس منٛز یُن، یعنی تُہۍ چھِو کران کارِ حرام۔ یہِ کۄس پاگلگی گٔے؟ دٔلیٖل کیٛاہ؟ تُہۍ ؤنِو سیوٚد پٲٹھۍ دٔلیٖل چھےٚ کیٛاہ؟ ییٚمہِ دۄہ مےٚ وننس منٛز کوالٹی بۄن گژھِ، یہِ مارکہٕ گژھِ پانے خٲلی۔ ییٚتہِ چھِنہٕ مےٚ مُریٖد یِوان کینٛہہ۔ ییٚتہِ چھُنہٕ کانٛہہ یِوان، یہِ حظ چھُ اَسہِ آغہٕ صٲبُن نیٚچوٗ تہٕ وۄنۍ کوٚت ترٛاوون کُنُے زوٚنُے تہٕ آسُن گژھنَس لُکہٕ ساز گژھِ۔ نہ۔ ییٚتہِ چھُنہٕ۔ نہ چھِ ییٚتہِ، اَسہِ چھُ تھوٚومُت گۄڈٕ پٮ۪ٹھَے ییٚتہِ، یہِ چھُ، مےٚ چھُس بارہا وَنان، اَڑٮ۪ن چھُ یہِ سَکھ گژھان، بہٕ چھُس بارہا وَنان، یہِ بَنوو محمدیو، مگر چھُنہٕ محمدیَن ہُنٛد کینٛہہ۔ لہذا یور یُس چھُ یِوان، سُہ چھُ یِوان پَنُن پان زٲنِتھ۔ یُس تہِ ییٚتہِ بیٚہہِ، سُہ کٔمِس سۭتۍ تہِ آسہِ تعلق تھاوان، سُہ کَتھ فِکرِ سۭتۍ تہِ، تٔمِس چھُ باسان، مےٚ چھُ پننہِ جایہِ باسان، تٔمِس چھُ باسان، یہِ چھُ مےٚ میون پَنُن اِمام بارٕ، سُہ چھُ بیٚہوان آرام سان۔ آ، سُہ چھُ یِوان یور بوزنہِ۔ ییٚمہِ دۄہ ییٚتہِ کوالٹی ڈاوُن گٔے، سُہ چھُنہٕ کَڑُن کٲنٛسہِ، سُہ نیرِ پانَے۔ کیٛازِ یی کانٛہہ دوٗرِ پٮ۪ٹھ یور 2 گٲنٛٹَن کٲنٛسہِ ہُنٛد بکواس بوزنہِ؟ ییٚلہِ تٔمِس پتہ چھِ ییٚتنَس لارٮ۪م کیٛاہ، تیٚلہِ چھُ یِوان۔ ییٚمہِ دۄہ بہٕ بیٚہمہٕ اورُک یورُک وَننہٕ، مجبوٗر، تَمہِ دۄہ گژھن لُکَن ہٕنٛدۍ مارکہٕ پانَے آباد۔ وۄنۍ اگر تۄہہِ مُقابلہٕ کَرُن چھُو، مردن ہٕنٛدۍ پٲٹھۍ چھُو مُقابلہٕ کَرُن، مسلہٕ چھُنہٕ کِہیٖنۍ۔ بیٛاکھ خطیٖبہ کٔرِوُن کھڑا اورٕ، یُس میٛانہِ کھۄتہٕ آسہِ دیوانہٕ پہمن، ژوٚر پہمن، یُس میٲنۍ پٲٹھۍ ہیٚرِم آسہِ چلان، آرام سان لُکھ نِنۍ۔ کیٛازِ آزٕکۍ یِم أزِکۍ جوان چھِ نا، یِمن چھُنہٕ ذہنس منٛز یہِ کہِ وۄنۍ چھُ مےٚ گژھُن محمدی امام بارس، وۄنۍ چھُ مےٚ گژھُن مصطفی امام بارس، وۄنۍ چھُ مےٚ گژھُن مولوی صٲبِنۍ۔ نہ، یِم چھِ بِچٲرۍ شامن آسان وٕچھان جواد نقوی صٲب کیٛاہ وَنہِ، یِم چھِ وٕچھان علی رضا پناہیان کیٛاہ، یِم چھِ ژھانٛڈان کوالٹی۔ بہٕ وَنہٕ نہٕ خۄدا، بہٕ کَرٕ نہٕ یہِ ادعا بہٕ چھُس کانٛہہ طوٗفان، نہ۔ مےٚ چھُ اکھ چیٖز یِمن سۭتۍ رلان، بہٕ چھُس یِموٕے منٛز اکھ۔ بس یُتُے یوت چھُ مےٚ تۄہہِ سۭتۍ رلان، بیٚیہِ چھُنہٕ مےٚ کِہیٖنۍ یِمن لۄکٹٮ۪ن سۭتۍ۔ بہٕ چھُس یِموٕے منٛز اکھ، اَمے منٛز ووٚتھمُت۔ مےٚ چھِ پتہ یِمن کیٛاہ چھُ أنٛدرٕ مُصیٖبت۔ یِہوٚے چھُس کران یِمن، یہِ مےٚ پانس درد اوس، تی چھُس یِمن ونان، کوٗشِش چھُس کران تِتھَے کٔنۍ۔ وۄنۍ یہِ ترٛاوُن حرام ہسا چھُ، شُبہہٕ ترٛاوُن ذہنس منٛز کیٛازِ؟ کٕہٕنۍ چھُنہٕ محنت کرنٲوُن کانٛہہ، دٔپِس بسم اللہ، ممبر دیٖوُس، سُہ کھسہِ۔ ییٚلہِ تٔمِس خۄداے زورِ بیان دی، علم دِیَس، ییٚلہِ یِمن نِش واتہِ، یِم دَپن، نہ حظ، بیٚمِنۍ امام بارس منٛز نہ حظ چھَنہٕ وۄنۍ کوالٹی روٗزمٕژ کِہیٖنۍ، بیٚیِس امام بارس منٛز حظ چھِ کوالٹی۔ بسم اللہ، وۄتھن تہٕ گژھن تور۔ نہ چھُ اَسہِ دعوتھٕے کٲنٛسہِ یِتھ کٔنۍ کوٚرمُت کہِ تُہۍ یِیِو حظ یور، نہ چھُ اَسہِ خطٕے کٲنٛسہِ لیوٚکھمُت، نہ چھُ اَسہِ اِنوِٹیشنٕے کٲنٛسہِ سوٗزمُت۔ أسۍ چھِ ییٚتنَس کران یِتھ کٔنۍ سٲری عزادٲری چھِ کران تہٕ حق چھُکھ عزادٲری کرنُک، تِتھَے کٔنۍ چھِ أسۍ ییٚتہِ عزادٲری کران۔ لُکن کیٛاہ چھُکھ باسان، تِم چھِ یِوان یور۔ أسۍ چھِ دَپان، اَسہِ دیُت حضرت زہران یہِ توفیٖق کہِ أسۍ کرو خدمت نۄمن عزادارن۔ شاید یِہنٛدے امہِ خاکہٕ، یُس یِمن پتھر یہِ خاک پٮ۪وان چھُ، اَسہِ اوس آغہٕ صٲبس عادت، خۄدا کٔرنس مغفرت۔ سُہ اوس ییٚلہِ مۄکلان اوس نا اَسہِ مارکہٕ، سُہ اوس دَپان، "نٮ۪بر نیٖرِو، اَتہِ چھُ بوٗٹھ ییٚتنَس آسان، یہِ خاک تُلِو، یہِ مٔتھِو پننٮ۪ن چشمن۔" أسۍ چھِ اَتھ انسٹیوشنس منٛز پلیمٕتۍ۔ نہ اَسہِ اوس وَنان، پانہٕ اوس نیران۔ ییٚتنَس بوٗٹھ آسان ٲسۍ، پَتہٕ اوس تُلان تَمِچ خاک، سُہ اوس مَتھان بُتھِس أچھَن۔ دَپان اوس، "اَتھ چھُ شفا۔ یِم چھِ عزادار، تۄہہِ چھو نہٕ پَتہ، یِمَن چھِ قدر حضرت زہراہَس نِش۔" بیٚمنہِ کٮ۪ن دیُت خۄدایَن توفیٖق، یِم کَرَن خدمت تۄہہِ عزاد، خۄدا تھٲینَکھ قبوٗل۔ آ، آغہٕ صٲبَن چھُ اَسہِ یہِ نُسخہٕ ووٚنمُت، ییٖتِس کالَس خلوٗص آسہِ، یہِ بہار آسہِ۔ ییٚمہِ دۄہ مےٚ أکِس یا اَسہِ یِم اَتھ مجلس برگزار کرنس منٛز یہِ ذہنس منٛز یی کہِ اَسہِ چھُ وۄنۍ ہاوُن محمدی کۭتیٛاہ چھِ۔ ہاوو کیٛاہ؟ شبِ عاشورہ تُلو ییٚتہِ فوٹو، کھالو أتھۍ، دَپو، "وٕچھ سا ہے، یہِ گٔے جھلک محمدیَن ہٕنٛز، اَدٕ چھَنہٕ کَتھَے۔" بس، دوٚیمہِ دۄہ یی نہٕ یور، تۄہہِ یِیو ذہنسٕے منٛز، تۄہہِ گنٛڈیو کھڑا پچہِ پانے، تُہۍ نیٖرِو پانے۔ خلوٗص۔ یُتُے یوت چھُ، یہِ چھُ اَسہِ نُسخہٕ دیُتمُت آغہٕ صٲبَن، خۄدا کٔرِن تٔمِس محشوٗر با امام حسین علیہ السلام، تہٕ خۄدا تھٲیِن اَسہِ سارنٕے، تۄہہِ عزادارن، اَسہِ خدمت گُزارن، یہِ خلوٗص تا ابد قٲیِم۔ کیٛازِ خلوٗص وغٲر چھُنہٕ کٕہٕنۍ، خلوٗص وغٲر چھُنہٕ کِہیٖنۍ۔